صاحبن نبی علیہ السلامن فرمو، دوٚپُن، ییٚمِس مول تہٕ موج گوٚو ناراض، أمِس چھُ ناراض گژھان پروردگار۔ وۄنۍ چھُے ژےٚ خیال کرُن میانہِ عزیزا، مٲلۍ سٕنٛز رضا گٔے خدایہِ سٕنٛز رضا، ماجہِ ہٕنٛز رضا گٔے خدایہِ سٕنٛز رضا۔ مگر ییٚلہِ ژٕ بوٚڑ پانہِ گوٚوُکھ، ییٚلہِ ژٕ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا چھُکھ گژھان میانہِ عزیزا، ییٚلہِ وۄنۍ ژٕ نوکری لوٚگُکھ، ییٚلہِ وۄنۍ ژٕ بڑٮ۪ن بڑٮ۪ن دُنیہکٮ۪ن افسرن سۭتۍ بیٚہنہِ لوٚگُکھ صبح شام، ییٚلہِ ژےٚ فونو پٮ۪ٹھ وۄنۍ فرصتٕے آیی نہٕ، کاربارس فروغ میلیوٕے میانہِ جوانا، پتہٕ چھُکھ یِمن والدینن دپان، نسا تۄہہِ کیٛاہ، تۄہہِ یوت کوٚروا میانہِ باپتھ؟ صحیح۔ اگر مٲلۍ دوٚپُے میانہِ موٗجوٗب چھُے نہٕ گوٚبرٕ وۄنۍ گنٹہٕ تہِ نیران، ماجہِ دوٚپُے میانہِ موٗجوٗب چھُے نہٕ گوٚبرٕ وۄنۍ گنٹہٕ تہِ نیران، ہتا میون تہِ آس نہٕ خیال کران، مےٚ تہِ آس نہٕ کُنہِ ساتہٕ تکلیٖفس منٛز ڈاکٹرس تام سۭتۍ یِوان، مےٚ تہِ آس نہٕ یوٚتامَتھ یِوان، مےٚ تہِ آس نہٕ بکار یِوان گنٹہ اوٚڑ گنٹہ۔ ژٕ چھِ حظ یورٕ دپان موجی، مےٚ چھا یِژٕے کٲم وۄنۍ، مےٚ چھا ژےٚ سۭتۍ فرصتا، یہِ چھے یورٕ واپس ونان گوٚبرا۔ ژٕ کرتا یاد مےٚ چانہِ باپتھ کۭژاہ سختی تُجمٕژ، ژٕ کرتا یاد مےٚ چانہِ باپتھ، واے چٲنِس پِشابس پٮ۪ٹھ پنٕنۍ رات گُزٲرمٕژ، مگر ژٕ اوسُس شۄنٛگناوان۔ بے شک، سبحان اللہ۔ مول دپان مےٚ چانہِ باپتھ عرقس تہٕ پانس کُنُے کوٚرُم، مگر ژےٚ دِژمے اعلیٰ تعلیٖم، ژےٚ کٔرمے اعلیٰ تربیت، توے چھُکھ وٕنکٮ۪ن ژٕ بڑٮ۪ن بڑٮ۪ن افسرن سۭتۍ بیہنس قٲبِل بنیومُت۔ اس میں میرا بڑا رول ہے۔ ژٕ چھِس یورٕ واپس ونان، ہا میانہِ مالہِ، ہتا میانہِ مالیا، ژےٚ یوت کوٚرتھا، ژےٚ کیٛاہ مِنت تھٲوتھا مےٚ؟ ییٚتہِ دُنیہٕکۍ سٲری مٲلۍ پننٮ۪ن بچن اَمی آیہِ پالن، ژٕ چھِیم پالنُک وٕنکٮ۪سن بوٚڑ بار دعویٰ کران۔ آے استاد ونی گوٚبرا، میں نے آپ کو پڑھایا ہے، یا بدل کانٛہہ ونی، فلٲنی استادس ٲسۍ قدر کران، تٔمۍ چھُنکھ ژٕ پرنومُت، تربیت چھِنے کٔرمٕژ۔ یورٕ چھِیس دِوان جواب میانہِ عزیزا، دپان چھِیس سُہ اوس 50,000 رۄپیہِ تنخواہ نِوان، مےٚ کیٛاہ پرنووُن؟ صحیح۔ دپان چھِ ڈیوٹی ٲس پنٕنۍ سُہ دِوان، بہٕ کیٛاہ پرنوونس؟ ہے فلٲنی ادارس منٛز چھُ فلٲنی مفتی صٲبن پرنومُت، تٔمۍ ہا چھُکھ ژور کلاس، پانٛژھ کلاس پرنومُت۔ یورٕ چھِیس دپان سُہ اوس 15,000، 20,000 رۄپیہِ تنخواہ نِوان ماہانہ، تٔمِس اوس پرناونی، ادٕ کیٛاہ کرِ ہے؟ لہذا مجھ پر اس کا کوئی احسان نہیں۔ اگر پرٛژھکھ شاہِ ولایتس کرم اللہ تعالیٰ وجہ الکریم، سُہ دی جواب میانہِ جوان۔ دپی سرکش مت بن جانا، واے دپی متکبر مت بن جانا۔ حضور علیہ السلام فرمو شرک پتہٕ یُس ساروی کھۄتہٕ بوٚڑ گۄناہ، سُہ بوٚڑ گۄناہ چھُ شرک پتہٕ تکبر۔ کیٛاہ؟ تکبر۔ شرک پتہٕ ساروی کھۄتہٕ بوٚڑ گۄناہ چھُے تکبر میانہِ جوانا۔ لہذا متکبر مت بن جانا۔ تکبر گوٚو عزازیلس، تکبر گوٚو شیطانس۔ کیٛاہ ووٚنُن؟ دوٚپُن، انا خیر منہ۔ دوٚپُن، بہٕ کیٛاہ کرٕ میٚژِ ہٕنٛدِس آدمس؟ ایکم یاتینی بعرشہا قبل ان یاتونی مسلمین۔ تۄہہِ منٛز کُس چھُ یُس تٔمۍ سُنٛد سُہ تختہٕ دی مےٚ أنِتھ؟ شاباش، تٔمۍ سُنٛد سُہ۔ سلیمان علیہ السلامن فرمو یپٲرۍ پننٮ۪ن یِمن غلامن، یِمن پننٮ۪ن وفادارن فرمو سلیمان علیہ السلامن، دوٚپُن، تۄہہِ منٛز کُس چھُ یُس ملکہ بلقیسہ ہُنٛد تختہٕ دی مےٚ مُلکہِ یمنہٕ منٛز واتنٲوِتھ؟ اہن حظ، سلیمان علیہ السلام، نہ حظ، یہِ تختہٕ کوٚتام چھُ واتناوُن؟ دپان، یمنہٕ پٮ۪ٹھ چھُ انُن۔ سُہ ووت ملکہ بلقیسہ مےٚ واریاہ نزدیٖک۔ تۄہہِ چھُو تٔمۍ سُنٛد تختہٕ انُن، یہِ چھُو مُلکہِ یمن منٛز انُن تہٕ میٲنِس دربارس منٛز واتناوُن۔ مگر تختہٕ چھُنہٕ عام تختہٕ میانہِ عزیز، بلکہِ تختس چھُ زیچھر 40 گز، تختس چھُ کھجر 30 گز میانہِ عزیزا۔ ترٛٮ۪ن مقفل کوٹھرین دیوارن منٛز چھُ یہِ تختہٕ بنٛد آمُت کرنہٕ۔ اللہ اکبر، تختس چھُ نیٚبٕرۍ دیوار، اتھ دیوارس چھُ آمُت قُلُف کرنہٕ جوانا، اتھ دیوارس چھُ نیٚبٕرۍ بیٛاکھ دیوار، اتھ تہِ چھُ قُلُف آمُت کرنہٕ، تتھ دیوارس چھُ نیٚبٕرۍ بیٛاکھ دیوار، اتھ تہِ چھُ آمُت قُلُف کرنہٕ میانہِ جوان۔ تختہٕ چھُنہٕ عام تختہٕ میانہِ عزیز، 500 خاتوٗن چھِ تختس أنٛدۍ أنٛدۍ نگرانی یوتن کران۔ سلیمان علیہ السلام ووٚتھ پننٮ۪ن غلامن، دوٚپُن، ہو میانیو غلامو، أيكم يأتيني بعرشها قبل أن يأتوني مسلمين۔ دوٚپُن، تۄہہِ منٛز کُس یُس ملکہ بلقیسہ ہُنٛد تختہٕ واتنایہِ میٲنِس دربارس منٛز؟ وۄنۍ گٔژھ بلقیسہ آسٕنۍ واتنَے، تٔمِس گوٚژھ آسُن وۄنۍ کلمہٕ پرنَے، تختہٕ گٔژھ پنٕنۍ وٕچھُن سُہ میٲنِس دربارس منٛز ووتمُت۔ قال عفريت من الجن أنا آتيك به۔ اتہِ گوٚو امہِ دربار منٛز جِن اکھ کھڑا میانہِ عزیزا۔ اتہِ گوٚو امہِ دربار منٛز جِن اکھ کھڑا دربارُک۔ دوٚپُن، أنا آتيك به۔ دوٚپُن، اے سلیمان علیہ السلام، تلہٕ حض مےٚ دیٖتو اجازت، بہٕ واتناو یہِ تخت۔ دوٚپُن، مےٚ دِیِو اجازت، أنا آتيك به۔ اگر مےٚ تُہۍ اجازت دِیِو، بہٕ حض اَنَے یہِ تخت۔ نا، ژےٚ کوٗتاہ کال لگی خدا میانہِ دربار کہِ جِنہٕ؟ دوٚپُن، قبل أن تقوم من مقامك۔ دوٚپُن، ژےٚ آسی پننہِ جایہِ تھوٚد وۄتھنَے، مےٚ آسی تخت واتنو۔ ژےٚ آسی پننہِ جایہِ تھوٚد وۄتھنَے، مےٚ آسی تخت واتنومُت چٲنِس دربارس منٛز۔ فرماوان یورٕ ووٚتھ سلیمان علیٰ نبینا علیہ السلام، دوٚپُن، یا گوٚو ٹھیٖک، مگر امہِ کھۄتہٕ واریاہ جلدی چھا تۄہہِ منٛز کانٛہہ میون غلام، یُس امہِ کھۄتہٕ واریاہ جلدی یہِ تخت میٲنِس دربارس منٛز واتنایہِ؟ فرماوان اتی ووٚتھ، قال الذي عنده علم من الكتاب۔ فرماوان اتی ووٚتھ دربار منٛز سُہ انسان اکھ گوٚو کھڑا، سُہ عالم اکھ گوٚو کھڑا دربار منٛز، ییٚمِس امہِ وقتٕچ کتابہِ ہُنٛد علم چھُ دیُتمُت پروردگار۔ یُس امہِ وقتٕچ کتابہِ ہُنٛد عالم چھُ بنومُت ربِ ذوالجلال۔ فرماوان یہِ گٔے عالم گوٚو کھڑا، یہِ چھُ کاتب سلیمان علیہ السلام سُنٛد، أمِس چھُ ناو آصف بن برخیا رضی اللہ تعالیٰ عنہ۔ یِہوٚے گوٚو کھڑا، دوٚپُن، اے سلیمان علیہ السلام، أنا آتيك به۔ دوٚپُن، اگر مےٚ ژٕ اجازت دِکھے پیغمبر، بہٕ حض واتناوٕ یہِ تخت چٲنِس دربارس منٛز۔ ہتا ژٕ واتناوکھ، مگر ژےٚ کوٗتاہ کال لگی؟ فرماوان، قبل أن يرتد إليك طرفك۔ دوٚپُن، ژےٚ آسی، اللہ اکبر، دوٚپُن، ژےٚ آسی أچھ ٹِٹوار کرنَے، ژےٚ آسی أچھ ٹِٹوار کرنَے۔ دوٚپُن، مےٚ چھُ پروردگارن یہِ صلٲحیت عطا کٔرمٕژ، ژےٚ آسی أچھ ٹِٹوار کرنَے، مےٚ آسی تخت چٲنِس دربارس منٛز حٲضِر کوٚرمُت۔ سبحان اللہ۔ صلی اللہ علیک یا اللہ وسلم علیک حبیب اللہ۔ دوٚپُن، ژےٚ آسی أچھ ٹِٹوار کرنَے، مےٚ آسی یہِ تخت چٲنِس دربارس منٛز واتنومُت۔ حضرت عبداللہ ابن عباس فرماوان رضی اللہ تعالیٰ عنہما، دپان آصف بن برخیا رضی اللہ تعالیٰ عنہ، یہِ گوٚو نہٕ غٲب تہِ دربارن منٛز کینٛہہ۔ اہن حض، گژھِ کیٛاہ؟ پلک جھپکنے میں کون سا ٹائم لگتا ہے؟ It is within no time، میانہِ عزیزو۔ أچھ ٹِٹوار چھُ بلا کُنہِ وقتہٕ ورٲیی گژھان، اتھ چھُنہٕ کٕہٕنۍ وقت لگان میانہِ جوان۔ فرماوان میانہِ عزیزو، عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما دپان، آصف بن برخیا رضی اللہ عنہ گوٚو نہٕ غٲب تہِ دربارن منٛز کِہیٖنۍ۔ یُتھُے سلیمان علیہ السلامن نظر ترٛٲو، فرماوان تخت اوس دربارس منٛز حٲضِر سپدیومُت میانہِ جوان۔ سبحان اللہ۔ سلیمان علیہ السلامن ییٚلہِ تختس کُن وۄنۍ نظر ترٛٲو، اللہ اکبر، کیٛاہ ووٚن سلیمان علیہ السلامن؟ وٕچھِو سلیمان علیہ السلام کیٛاہ ونان۔ اللہ اکبر میانہِ عزیزو، سلیمان علیہ السلام دپان، هذا من فضل ربي۔ سلیمان علیٰ نبینا علیہ السلام فرماوان، دپان، یہِ چھُ میٲنِس پروردگار سُنٛد فضل، أمۍ چھِ میٲنۍ غلام سجٲومٕتۍ اَمہِ آیہِ، أمۍ چھُ میانٮ۪ن غلامن طاقت دیُتمُت اَمہِ آیہِ، أمۍ چھِ میٲنۍ اُمتی اَمہِ کمالٕکۍ بنٲومٕتۍ۔ اَمہِ برونٛہہ کوٚر سلیمان علیہ السلام کران کلام، دپان، ھذا من فضل ربی، یہِ چھُ میٲنِس پروردگار سُنٛد فضل۔ اللہ اکبر۔ لیبلونی أأشکر أم أکفر۔ دپان، میٲنۍ أمۍ غلامن کٔر یہِ کٲم، أمۍ اوٚن پلک جھپکنے سے پہلے یہ تخت۔ اللہ اکبر۔ أمۍ اوٚن یہِ یمنہٕ منٛز بیت المقدس برونٛہہ کَنہِ ترٛووُن۔ اتھ لوٚگ نہٕ کٕہٕنۍ وقت۔ آصف بن برخیا رضی اللہ تعالیٰ عنہ اوس اننہٕ باپتھ۔ فرماوان سلیمان علیہ السلام، دپان، ھذا من فضل ربی، ایک تو یہ میرے اللہ کا فضل ہے، اللہ کے کرم کی وجہ سے میرے غلام اتنے کمال والے بن گئے ہیں کہ وہ ان کاموں پر اللہ کی عطا سے قادر ہو گئے ہیں۔ دوٚیِم کیٛاہ ووٚنُن سلیمان علیہ السلامن؟ دوٚپُن، لیبلونی أأشکر أم أکفر۔ دوٚپُن، اتھ منٛز تہِ چھِ میانہِ باپتھ آزمٲیش، بہٕ بنا یہِ وٕچھِتھ شُکر گُزار کِنہٕ بہٕ بنہٕ ناشُکری کرن وول۔ سبحان اللہ۔ دوٚپُن، اتھ منٛز تہِ چھِ میانہِ خٲطرٕ آزمٲیش، بہٕ بنا شُکر گُزار کِنہٕ بہٕ بنہٕ ناشُکری کرن وول۔ اللہ اکبر۔ تُہۍ وٕچھِو، غلامن کٔر یہِ کٲم، سلیمان علیہ السلام فرماوان، اتھ منٛز تہِ چھِ آزمٲیش۔ ؤنِو سٲری، اتھ منٛز تہِ چھِ، بہٕ بنا شُکر کرن وول کِنہٕ ناشُکری کرن وول۔ نتہٕ کیٛاہ، یہِ اوس فخر کرنُک مقام، اوس نا؟ کہِ میٲنٮ۪ن غلامن چھُ خداین یہِ طاقت عطا کوٚرمُت۔ نا۔ دپان، نہیں، نہیں۔ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ چھُ آسان امتحان، آزمٲیش ہر حال، چاہے خوشی چھِ، یہِ چھُ امتحان، چاہے غم چھُ، یہِ چھُ امتحان، چاہے انسان کانٛہہ کٲم کرِ، یہِ چھُ امتحان، چاہے کانٛہہ کٲم ہیٚچھن نہٕ کرِ، یہِ تہِ چھُ امتحان۔ فرماوان سلیمان علیہ السلام، لیبلونی أأشکر أم أکفر۔ دپان، اتھ منٛز تہِ چھِ مےٚ آزمٲیش، بہٕ بنا خدایہِ سُنٛد شُکر کرن وول کِنہٕ ناشُکر کرن وول۔ ناشُکری کرن وول۔ تہٕ میانیو عزیزو، اللہ تبارک و تعالیٰ ییٚلہِ نعمت چھُ انسانس دِوان، اللہ تبارک و تعالیٰ ییٚلہِ دولت چھُ انسانس دِوان، شہرت چھُ دِوان، عزت چھُ دِوان، انسانس پزِ شُکر کرُن۔ انسان چھُ متکبر گژھان، یہ سرکش بن جاتا ہے۔ ییٚلہِ انسانس تخت چھُ پروردگار دِوان، أمِس چھُنہٕ فکر تران کینٛہہ، یہِ چھِ میانہِ باپتھ آزمٲیش۔ شہرت چھُس دِوان، أمِس چھُنہٕ فکر تران کینٛہہ، یہِ چھِ میانہِ باپتھ آزمٲیش۔ أمِس ییٚلہِ دُنیٲوی طور اللہ تبارک و تعالیٰ قدر چھُ دِوان، منزلت چھُ دِوان، مقام چھُ دِوان، أمِس چھُ باسان پننہِ جایہِ نہیں، اس میں کوئی میرے لیے بڑا کوئی مسئلہ ہے نہیں، مگر أمِس چھُ اتھ منٛز تہِ چھُ آسان أمِس امتحان از طرف ذات پاک حضرت اللہ جل۔ آزمائش اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ۔ میانیو عزیزو، تھوڑا اگر مطالعہ کر کے دیکھو گے، یِم غرور و تکبرٕکۍ شکار گٔے، ییٚمہِ ساتہٕ تخت و تاج پروردگارن عطا کوٚرنکھ، میٚژِ سۭتۍ گٔیکھ میٚژ، یہِ تکبر مِلیو خاکس، کیازِ تِم گٔے اتھ آزمٲیشہِ منٛز ناشُکری کٔرِتھ پروردگار عالمین سٕنٛدِس نٲزِل کردہ عذاب و عتابس منٛز گرفتار۔ سنیے، فرعون کو تخت عطا کر دیا گیا۔ یُتھُے أمِس تخت عطا آو کرنہٕ، أمۍ کوٚر خدٲیی ہُنٛد دعویٰ۔ نعوذ باللہ من ذالک۔ وہ دنیا کے لوگوں کا پھر، وہ اس دنیا کا پھر خدا بننا چاہتا تھا۔ نمرودس آو تخت عطا کرنہٕ، متکبر ہو کر، سرکش ہو کر، وہ خدائی کا دعویٰ کر بیٹھا۔ یزیدس آو تخت عطا کرنہٕ، اسے راس نہ آیا۔ وہ شکر گزار بننے کے بجائے اللہ کا ناشکرا ہو گیا۔ اور پھر دیکھو ان کا انجام جو ہوا ہے، تِم یتھ آزمائش میں ناکام گئے۔ پھر ان کا جو انجام ہوا ہے، اس انجام سے نہ تم بے خبر ہو، نہ میں بے خبر ہوں۔ اللہ تبارک و تعالیٰ ہن رلٲے خاکس سۭتۍ۔ پروردگارن کوٚر پنُن سُہ عذاب نازل، صفحۂ ہستی سے ان کا نام تک مٹا دیا۔ آج ان کا نام تک لینے کے لیے کوئی تیار نہیں۔ لہذا چھُ انسانس تیار روزُن، أمِس چھِ ہر حالتس منٛز آسان، خوشی چھا، غم چھا، کمی چھا، أمِس برکت چھا، أمِس زراعتس پروردگار عالمینن یٲری کرا یا اتھ نقصان گوا، أمِس چھُ ہر معاملہٕ آسان امتحان از طرف ذاتِ پاک حضرت اللہ جل شانہ۔ لہذا میانیو عزیزو، مےٚ کوٚر عرض، ییٚلہِ فرعونس تختہ تاو کرنہٕ، وہ متکبر ہو گیا۔ اسہِ تہِ ییٚلہِ شہرت آسہِ، طاقت آسہِ، نوکری آسہِ، ییٚلہِ کاربارس برکت آسہِ، انسانس چھُنہٕ فرعون بنُن، انسانس چھُنہٕ نمرود بنُن۔ اللہ تعالیٰ بچٲیِن، انسانس چھُنہٕ یزید بنُن۔ مولانا جلال الدین رومی رحمت اللہ علیہ فرماوان، نفس کس را فرعون نیست۔ دپان، سُہ کٔمۍ سُنٛد نفس امارہ چھُنہٕ فرعون بننہٕ خٲطرٕ تیار۔ ہاے ہاے۔ دپان، کٔمۍ سُنٛد نفس امارہ چھُ، یُس نہٕ فرعون آسہِ، یُس نفس امارہ چھُ، ہر کسی کا جو نفس امارہ ہے وہ فرعون کے برابر ہے۔ یہوے نفس امارہ چھُ أمِس متکبر تہِ بناوان۔ یہوے چھُ أمِس یہِ نفس امارہ سرکش تہِ بناوان۔ اللہ تبارک و تعالیٰ سٕنٛدِ اطاعت نِش دوٗر روزنہٕ خٲطرٕ چھُ أمِس یہوے نفس امارہ کمر گنڈنہٕ خٲطرٕ تیار تہِ کران۔ اسلام کٮ۪ن اوامرن نواہین نِش روگردان بننہٕ خٲطرٕ چھُ أمِس یہوے نفس امارہ تیار کران۔ لہذا مولانا جلال الدین رومی علیہ رحمہ فرماوان، دپان، نفس کس را فرعون نیست، کس سُنٛد نفس امارہ چھُ، یُس نہٕ فرعون۔ ہاے ہاے۔ فرماوان، لایق او راعون کس را او نیست۔ دپان، وۄنۍ چھِ فرق یِژٕے، فرعونس آو تختہٕ دِنہٕ، اسہِ چھُنہٕ تختہٕ۔ ورنہ چھُ ہر کٲنٛسہِ ہُنٛد نفس امارہ فرعونس برابر۔ ییٚمِس عزت میلے سرکش ہو گیا، الا ماشاء اللہ۔ ییٚمِس شہرت میلے سرکش ہو گیا، ییٚمِس دولت میلے متکبر ہو گیا۔ یہاں لوگ اللہ کا احسان نہیں مانتے، دنیا کے لوگوں کا احسان تھوڑی ماننے والے ہیں۔ حضور فرمایا علیہ السلام، من لا یشکر الناس لا یشکر اللہ۔ نبی علیہ السلام فرموو، ییٚمۍ نہٕ دُنیا کٮ۪ن لُکن ہُنٛد احسان مون، یہِ چھُنہٕ پروردگار سُنٛد تہِ شُکر گُزار آسان۔ یہِ چھُنہٕ رۄب سُنٛد تہِ شُکر گُزار آسان کینٛہہ۔ ییٚمۍ نہٕ دُنیا کٮ۪ن لُکن ہُنٛد شُکر گُزٲری کٔر، یہِ چھُنہٕ خۄداے سُنٛد تہِ شُکر گُزار آسان کینٛہہ۔ دوستو، تھوڑا اگر أسۍ توجہ کرو، تھوڑا۔ ییٚتہِ چھُ انسانس مول تہٕ موج کران کفالت۔ ییٚتہِ چھُ انسانس استاد پرناوان۔ ییٚتہِ چھُ انسانس رشتہٕ دار لاڈ پیار کران، پالان، پوسان، پھاپھلاوان۔ تھوڑا ییٚلہِ بوٚڑ پہن گوٚو، أمۍ ییٚلہِ جمٲژ 10 پجہِ، پتہٕ چھِ دپان، ہے ناز، تَلہٕ حظ کٲنٛسہِ کتھ چھُ کران، یِم گٔے جٲہِل۔ آ، یِم گٔے جٲہِل۔ مٲلِس ماجہِ ہُنٛد ییٚلہِ ونہوس، دپان، تَلہٕ حظ، یِمو کیٛاہ کوٚر میانہِ باپتھ؟ ہر کانٛہہ مول موج شُرِس پالان، یِمو تھوو محنت مےٚ۔ تُہۍ چھا توجہ مےٚ کُن سارنٕے؟ متکبر چھُ بنان میانہِ عزیزا، ہاے متکبر سرکش بنان۔ حضور علیہ السلام فرمو، رضا اللہ فی رضا الوالدین۔ پایہِ بہ نبی علیہ السلامن فرمو، میانہِ جوانا، فرمووُن اللہ تبارک و تعالیٰ سٕنٛز رضا چھو والدینن ہٕنٛز رضا۔ سبحان اللہ۔ یعنی ییٚلہِ مول تہٕ موج ژےٚ گوٚوُے رٲضۍ، ژےٚ گوٚوُے رٲضۍ خۄدا میانہِ جوانا، ییٚمِس مول تہٕ موج ناراض گوٚو، سخط اللہ فی سخط الوالدین۔ پایہِ بہ نبی علیہ السلامن فرمو، دوٚپُن، ییٚمِس مول تہٕ موج گوٚو ناراض، أمِس چھُ ناراض گژھان پروردگار۔ وۄنۍ چھُے ژےٚ خیال کرُن میانہِ عزیزا، مٲلۍ سٕنٛز رضا گٔے خۄدایہِ سٕنٛز رضا، ماجہِ ہٕنٛز رضا گٔے خۄدایہِ سٕنٛز رضا۔ مگر ییٚلہِ ژٕ بوٚڑ پہن گوٚوُکھ، ییٚلہِ ژٕ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا چھُکھ گژھان میانہِ عزیزا، ییٚلہِ وۄنۍ ژٕ نوکری لوٚگُکھ، ییٚلہِ وۄنۍ ژٕ بڑٮ۪ن بڑٮ۪ن دُنیہکٮ۪ن افسرن سۭتۍ بیٚہنہِ لوٚگُکھ صبح شام، ییٚلہِ ژےٚ فونو پٮ۪ٹھ وۄنۍ فرصتٕے آیی نہٕ، کاربارس فروغ میلیوٕے میانہِ جوانا، پتہٕ چھُکھ یِمن والدینن دپان، نسا تۄہہِ کیٛاہ، تۄہہِ یوت کوٚروا میانہِ باپتھ؟ صحیح۔ اگر مٲلۍ دوٚپُے میانہِ موٗجوٗب چھُے نہٕ گوٚبرٕ وۄنۍ گنٹہٕ تہِ نیران، ماجہِ دوٚپُے میانہِ موٗجوٗب چھُے نہٕ گوٚبرٕ وۄنۍ گنٹہٕ تہِ نیران، ہتا میون تہِ آس نہٕ خیال کران، مےٚ تہِ آس نہٕ کُنہِ ساتہٕ تکلیٖفس منٛز ڈاکٹرس تام سۭتۍ یِوان، مےٚ تہِ آس نہٕ یوٚتامَتھ یِوان، مےٚ تہِ آس نہٕ بکار یِوان گنٹہ اوٚڑ گنٹہ۔ ژٕ چھِ حظ یورٕ دپان موجی، مےٚ چھا یِژٕے کٲم وۄنۍ، مےٚ چھا ژےٚ سۭتۍ فرصت، یہِ چھے یورٕ واپس ونان گوٚبرا، ژٕ کرتا یاد مےٚ چانہِ باپتھ کۭژاہ سختی تُجمٕژ، ژٕ کرتا یاد مےٚ چانہِ باپتھ، واے چٲنِس پِشابس پٮ۪ٹھ پنٕنۍ رات گُزٲرمٕژ، مگر ژٕ اوسُس شۄنٛگناوان۔ بے شک، سبحان اللہ۔ مول دپان مےٚ چانہِ باپتھ عرقس تہٕ پانس کُنُے کوٚرُم، مگر ژےٚ دِژمے اعلیٰ تعلیٖم، ژےٚ کٔرمے اعلیٰ تربیت، توے چھُکھ وٕنکٮ۪ن ژٕ بڑٮ۪ن بڑٮ۪ن افسرن سۭتۍ بیہنس قٲبِل بنیومُت۔ اس میں میرا بڑا رول ہے۔ ژٕ چھِ یورٕ واپس ونان، ہا میانہِ مالہِ، ہتا میانہِ مالیا، ژےٚ یوت کوٚرتھا، ژےٚ کیٛاہ مِنت تھٲوتھا مےٚ؟ ییٚتہِ دُنیہٕکۍ سٲری مٲلۍ پننٮ۪ن بچن اَمی آیہِ پالان، ژٕ چھُ یِم پالنُک وٕنکٮ۪سن بوٚڑ بار دعویٰ کران۔ آے استاد ونی گوٚبرا، میں نے آپ کو پڑھایا ہے، یا بدل کانٛہہ ونی، فلٲنی استادس ٲسۍ قدر کران، تٔمۍ چھُنکھ ژٕ پرنومُت، تربیت چھنے کٔرمٕژ۔ یورٕ چھِ یَس دِوان جواب میانہِ عزیزا، دپان چھِ یَس اوس 50,000 رۄپیہِ تنخواہ نِوان، مےٚ کیٛاہ پرنوو؟ صحیح۔ دپان چھِ ڈیوٹی ٲس پنٕنۍ سُہ دِوان، بہٕ کیٛاہ پرنوونس؟ ہے فلٲنی ادارس منٛز چھُ فلٲنی مفتی صٲبن پرنومُت، تٔمۍ ہا چھُکھ ژور کلاس، پانٛژھ کلاس پرنومُت۔ یورٕ چھِ یَس دپان سُہ اوس 15,000، 20,000 رۄپیہِ تنخواہ نِوان ماہانہ، تٔمِس اوس پرناونی، ادٕ کیٛاہ کرِ ہے؟ لہذا مجھ پر اس کا کوئی احسان نہیں۔ اگر پرٛژھکھ شاہِ ولایتس کرم اللہ تعالیٰ وجہ الکریمس، سُہ دی جواب میانہِ جوان۔ دپی سرکش مت بن جانا، واے دپی متکبر مت بن جانا۔ حضور علیہ السلام فرمو، شرک پتہٕ یُس ساروی کھۄتن بوٚڑ گۄناہ، سُہ بوٚڑ گۄناہ چھُ شرک پتن تکبر۔ کیٛاہ؟ تکبر۔ شرک پتن ساروی کھۄتن بوٚڑ گۄناہ چھُے تکبر میانہِ جوانا۔ لہذا متکبر مت بن جانا۔ تکبر گوٚو عزازیلس، تکبر گوٚو شیطانس۔ کیٛاہ ووٚنُن؟ دوٚپُن، انا خیر منہ۔ دوٚپُن، بہٕ کیٛاہ کرٕ میٚژِ ہٕنٛدِس آدمس سجدٕ؟ خداین دوٚپُس، دلیٖل کیٛاہ گٔیی؟ دوٚپُن، اے خدایا، بہٕ چھُس اَنہِ کھۄتن اعلیٰ۔ خلقتہ من طین، یہِ بنووُتھ خدایہِ میٚژِ، وخلقتنی من نار، بہٕ چھُس نارس بنیومُت، نار چھُے میٚژِ کھۄتن اعلیٰ۔ دوٚپُن، خدایا، بہٕ ترٛاوَے نہٕ میٚژِ سجدٕ، بہٕ چھُس نارُک بنیومُت۔ دوٚپُن پروردگارن، تَمیُک مطلب کیٛاہ گوٚو؟ دوٚپنس، انا خیر منہ، یہِ چھُنہٕ مےٚ ہیوٗ کینٛہہ، بہٕ چھُس اَنہِ کھۄتن اعلیٰ۔ ییٚمہِ ساتہٕ ژےٚ دوٚپُتھ، مےٚ چھِ پڑھٲے پٔرمٕژ، یہِ گوٚو جٲہِل۔ سمجھ لینا، یِہوٚے کتھ کٔر شیطان۔ ییٚمہِ ساتہٕ ژےٚ دوٚپُتھ، ییٚمِس کتہِ چھِ مےٚ نِش جاے، بہٕ چھُس اَنہِ کھۄتن اعلیٰ۔ سمجھ لینا، یِہوٚے کلام کوٚر شیطانن۔ ژےٚ چھُ اسلام میانہِ عزیزا ونان، ژےٚ چھُ اسلام ونان میانہِ جوان۔ یؤثرون علی انفسہم ولو کان بہم خصاصہ۔ دپان چھُے بیٚیِسٕے ٲسۍ ترجیح دِوان، اگر ژےٚ پانس تمہِ کھۄتن زیادٕ ضروٗرت آسی، اگر ژےٚ نِش کانٛہہ چیٖز چھُ میانہِ عزیزا، اسلام چھُے سبق پرناوان۔ دپان چھُے اگر بیٛاکھ آوٕے، ژےٚ اگر اَنہِ کھۄتن زیادٕ ضروٗرت آسی، پانہٕ روٗزِ فاقے، پانہٕ روٗزِ خٲلی، مگر أمِس کٔرزِ حاجت، أمِسٕے گژھِ چیٖز لگُن بکار۔ یعنی ژےٚ چھُے اسلام دِوان میانہِ عزیز یہِ کنسپٹ، ژےٚ چھُے نہٕ پان بیٚیہِ سٕنٛدِ کھۄتن اعلیٰ سمجھُن کُنی لحاظہٕ، ژےٚ چھُے پننہِ کھۄتن بیٛاکھٕے سمجھُن ہر لحاظ اعلیٰ۔ سبحان اللہ۔ ژےٚ چھُے پننہِ کھۄتہٕ ہر لحاظ بیٛاکھٕے سمجھُن اعلیٰ تہٕ بالا میانہِ عزیزا۔ یی ہیٚچھنووُکھ خۄداین، یی ہیٚچھناوُن آوُے جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اوے موٗجوٗبن میانہِ عزیزا، رحمت کے نبی علیہ الصلوۃ والسلام سٕنٛدۍ غلام۔ بخاری شریفس اندر چھُ حدیث پاک، نبی پاک صلی اللہ تعالیٰ علیہ وسلم فرمو، ابو ہریرہ کرن روایت، دپن تاجدارن فرمو، دوٚپُن بنی اسرائیلس منٛز ٲسۍ ترٛےٚ شخص۔ ؤنِو سٲری۔ مےٚ دوٚپ نہ، احسان ییٚلہِ کانٛہہ کرِ، پتہٕ گژھِ احسان مند بنُن۔ کیٛاہ گژھِ بنُن؟ احسان مند۔ خۄدایَن دِژ چشمہٕ، شُکر گُزار چھُ بنُن۔ یہِ زانہِ نابینا، ییٚمِس نہٕ خۄدایَن چشمہٕ عطا کرِ۔ ہاے ہاے۔ سُہ دپان، بہٕ وٕچھِ ہا کعبہٕ۔ ان الانسان لربہ لکنود۔ بے شک انسان اللہ کا جو ہے وہ ناشکرا ہے۔ تہٕ وٕچھِو ورنہ اللہ تبارک و تعالیٰ ہن ییٖژاہ نعمژ اَسہِ دِژ۔ حضور فرمو علیہ السلام، انسان بنوو خۄدایَن 360 جوڑن پٮ۪ٹھ۔ کٔژن؟ 360 جوڑن۔ جوڑ گٔے، یہِ گٔے بند۔ 360 بند چھِ انسانس۔ کۭتیاہ؟ 360۔ 360 ؤنی جوڑن ہُنٛد فرمووُکھ، ہر دۄہ چھُ لازم أمِس انسانس یہِ کرِ یِمن 360 جوڑن ہُنٛد شُکر ادا۔ سبحان اللہ۔ عرض آو ٹاٹھ نبی علیہ السلام، کرِ کِتھ کٔنۍ؟ فرمووُکھ، سبحان اللہ والحمد للہ ولا الہ الا اللہ۔ واللہ اکبر ولا حول ولا یہِ پرِ سبحان اللہ، یہِ پرِ الحمدللہ، یہِ کرِ استغفر اللہ، یہِ پرِ لا الہ الا اللہ، یہِ پرِ اللہ اکبر۔ روزانہٕ روزِ کثرت سان ذکر کرن پروردگار سُنٛد، تاکہ 360 جوڑن ہُنٛد گژھِ ہر دۄہ شُکر گُزار۔ شُکر ادا۔ آے ہاے۔ ونس کُس چھُ کران؟ کٕہٕنۍ نہٕ۔ ہاں؟ پتہٕ چھَنہٕ کتھٕے أچھ، پتہٕ چھَنہٕ کتھٕے کن، پتہٕ چھَنہٕ پتہٕ کتھٕے زبان، پتہٕ چھَنہٕ کتھٕے شاہ کھالُن والُن، پتہٕ چھَنہٕ کتھٕے آسمانس پٮ۪ٹھ زوٗن تارک، پتہٕ چھَنہٕ کتھٕے آسمانس پٮ۪ٹھ، ہاں؟ میانہِ عزیزو، یِم زوٗن تارک وغیرہ، یِم زٔمیٖنس پٮ۪ٹھ یُس زن فصل کھسان، سانہِ باپتھ چھِ بکار لگان، اتھ منٛز چھُ مین رول یِہُنٛد، امہِ تاپُک، زٔمیٖنس پٮ۪ٹھ اور آسمان پٮ۪ٹھ روٗد وسُن، پتہٕ چھَنہٕ پتہٕے زٔمیٖنس منٛز معدنیات، چاند، ہاں؟ زٔمیٖنس منٛز سۄن، زٔمیٖنس منٛز یہِ ہسا یہِ کوٗتاہ یہِ ہسا یہِ پروردگار سٕنٛز نعمت چھُپِتھ، زٔمیٖنس منٛز کول، زٔمیٖنس منٛز پٹرول، زٔمیٖنس منٛز، ہاں، ڈیزل وغیرہ، کۭژاہ نعمتہٕ چھِ پروردگار سٕنٛز اتھ زٔمیٖنس منٛز۔ تیٚلہِ چھَنہٕ کتھٕے اَسہِ کۭتِس چھُ شُکر ادا کرُن۔ أسۍ چھِنہٕ 360 پننٮ۪ن یِم جوڑ پروردگارن اَسہِ عطا کٔرۍ، تِمن ہُنٛد شُکر دۄہس ادا کران، باقیس چھَنہٕ کتھٕے۔ باقیس چھَنہٕ کتھٕے۔ لہذا چھُ انسانس شُکر گُزار بنُن۔ یُس احسان خۄدایَن کوٚر، احسان یُس کوٚرُن، اتھ احسانس پٮ۪ٹھ گژھِ انسان کیٛاہ بنُن؟ شُکر گُزار۔ احسان مند بٔنِتھ شُکر ادا کرن وول۔ کیٛازِ؟ چشمہٕ دِژکھ انسانس، یہِ تہِ چھِ آزمٲیش۔ یُس نابینا چھُ، سۄ تہِ چھِ آزمٲیش۔ حضور فرموو علیہ السلام، ییٚمِس نہٕ چشمے چھِ، یُس خۄدایَن آزمو دۄیو چشمن ہٕنٛدۍ وجہ، أمۍ کوٚر صبر، محض رضا للہ۔ پروردگار چھُس أتھۍ گاش نہ آسنس پٮ۪ٹھ صبر کرنس۔ اللہ تبارک و تعالیٰ چھُس یِہوٚے صبر بناوان ذریعہ جنت۔ سبحان اللہ۔ آے ہاے۔ گاش دارس یُس زن گاش، أمِس چھِ آزمٲیش۔ مےٚ کُن چھا سٲری؟ أمِس چھِ آزمٲیش۔ ہُمِس دیُتُن نہٕ گاش کینٛہہ، تٔمِس تِتھَے کٔنۍ آزمٲیش۔ کلام کرن وٲلِس دِژٕن زبان چر چر چلنے والی۔ بیٚیِس چھَنہٕ زبانٕے، یہِ چھُنہٕ ہٮ۪کان کتھٕے کٔرِتھ۔ تٔمِس چھِ تَمہِ آیہِ آزمٲیش، ژےٚ چھے زبان دِتھ خۄدایَن آزمٲیش تٔمِس۔ سبحان اللہ۔ ژٕ یہِ زبان چلایہِ ہے نا رۄب سٕنٛدِ رضا باپتھ کِنہٕ بیٚیہِ کُنہِ باپتھ؟ ژٕ کرکھ امہِ زبٲنۍ سۭتۍ رۄب سٕنٛدِس مخلوٗقس دِل زخمی۔ شاہی ولایتو فرمو، تلوارِ ہُنٛد زخم چھُ بران، مگر زیٚوِ ہٕنٛدِس زخمس چھُنہٕ واٹھ لگان۔ تو دوستو، گوٚو زیٚو تہِ چھِ آزمٲیش۔ حضور فرمو علیہ السلام، اکثر چھُ انسان یِہوٚے زیٚو والان جہنم۔ بے شک۔ یِہوٚے زبان والان جہنمس۔ لہذا انسانس ییٚمِس نہٕ جسم تندرست چھُ، تٔمِس چھِ آزمٲیش۔ ییٚمِس تندرست جسم عطا کوٚر، تٔمِس تہِ چھِ۔ انسانس چھُ ہر لحاظس منٛز اللہ تبارک و تعالیٰ سُنٛد شُکر گُزار بنُن۔ أمِس چھِ ہر لحاظس منٛز آزمٲیش آسان از طرفِ ذاتِ پاکِ حضرتِ۔ اللہ۔ کٲنٛسہِ چھُ علم کم، أمِس چھِ اَمہِ آیہِ آزمٲیش۔ کٲنٛسہِ چھُ علم زیادٕ، تٔمِس چھِ تَمہِ آیہِ آزمٲیش۔ کٲنٛسہِ چھُ شہرت زیادٕ، أمِس چھِ اَمہِ آیہِ آزمٲیش۔ کٲنٛسہِ چھِ شہرت کم، أمِس چھِ اَمہِ آیہِ آزمٲیش۔ کٲنٛسہِ چھِ دولت زیادٕ، أمِس چھِ اَمہِ آیہِ آزمٲیش۔ کٲنٛسہِ چھِ دولت کم، أمِس چھِ اَمہِ آیہِ آزمٲیش۔ کانٛہہ چھُ فاقہٕ دِوان، أمِس چھِ اَمہِ آیہِ آزمٲیش۔ کانٛہہ چھُ خربن منٛز کاربار کران، أمِس چھِ اَمہِ آیہِ آزمٲیش۔ لہذا چھُ انسانس ہر لحاظہٕ پانس ژینہٕ ؤنۍ دِنہٕ خٲطرٕ روزُن تیار پانا۔ ژٕ چھُکھ دُنیاہس منٛز دُہکٮ۪ن 24 گھنٹن آسان اللہ تبارک و تعالیٰ سٕنٛزِ آزمٲیشہِ اندر۔ أمِس پزِ محاسب 24 گھنٹن پننِس پانس کرُن۔ پانس ژٕ ما چھُکھ سۄ کٲم کران یتھ ژےٚ چون خدا چھُے ناراض، یتھ ژےٚ ناراض چھُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضور علیہ السلام فرمو بنی اسرائیلس منٛز ٲسۍ، بولیے۔ رحمت نبی علیہ الصلوۃ والسلامن فرمو، دوٚپُن بنی اسرائیلس منٛز ٲسۍ ترٛےٚ شخص۔ اہن حض میانہِ نبی علیہ السلام، بخاری شریف روایت چھِ میانہِ جوانا، فرماوان رحمتُک نبی علیہ الصلوۃ والسلام، فرماوان یِمو منٛز چھُ اکھ یُس کوڑُک بٮ۪مار، ییٚمِس کوڑُک مرض چھُ لاحق میانہِ عزیز، بیٛاکھ چھُ یِمو منٛز ییٚمِس کلس چھُنہٕ مس کینٛہہ، بیٛاکھ چھُ یِمو منٛز تاجدارِ کائنات علیہ السلامن فرمو، دوٚپُن یہِ اکھ چھُ نابینا، أمِس چھُنہٕ چشمن گاش کینٛہہ میانہِ عزیزا۔ پروردگارن سوٗز ملک یِمن ترٛٮ۪نوٕنی، یِمن کٔر آزمٲیش میٲنۍ پروردگار۔ یاد تھٲوزِ میانہِ جوان، ییٚلہِ ژےٚ گٲڑی چھے نہٕ آسان اتھٕ دِوان سڑکہِ پٮ۪ٹھ، پتہٕ چھُنہٕ یہِ گاڑِ وول رُکان، پتہٕ چھُکھ دپان، خداے، اگر مےٚ آسہِ ہے، بہٕ آسہٕ ہاکھ تُلان سٲری۔ ونان چھِوا؟ صحیح۔ ہے، یہِ چھا صحیح؟ صحیح۔ آ، وۄنۍ دِ۔ پتہٕ ییٚلہِ پانس چھِ آسان، پتہٕ چھِنہٕ تُلان پتہٕ بیٚیہِ کِہیٖنۍ۔ پتہٕ چھِنہٕ تُلنٕے، پتہٕ چھِنہٕ، کیٛازِ؟ بنیو سرکش، بنیو متکبر۔ پتہٕ چھِ دپان، نہ، نسا ہوت ہسا، وۄنۍ پکناونکھ ہوت تام۔ چھِنہ ونان؟ یہِ تھٲیزیو خیال۔ انسان دپان، اگر مےٚ نِش، آز چھِ محلٕچ مسجد بناوان، اگر مےٚ نِش رۄپیہِ 50,000 آسہِ، بہٕ دِمہٕ ہا 50 وٲے۔ مےٚ چھُیی نہٕ۔ ییٚلہِ بیٛاکھ موقع یِوان، أمِس نِش آسان لچھ۔ أمِس دپان تہِ، نہ حض، ژےٚ چھُے خۄدایَن دیُتمُت زیادَے پَہَن دِ۔ وَنان حض، اَمہِ کھۄتہٕ کیٛاہ دِمہٕ؟ دِمو رۄپیہِ 1000، 2000، 5000۔ نہیں دیتا ہے۔ مےٚ کُن چھا سٲری؟ مال نہ ٲسِتھ تہِ آزمٲیش تہٕ مال ٲسِتھ تہِ آزمٲیش۔ گٲڑۍ نہ ٲسِتھ تہِ آزمٲیش۔ گٲڑۍ ٲسِتھ تہِ آزمٲیش۔ اللہ تبارک و تعالیٰ ہن سوٗز ملک فرشتہٕ سوٗز پروردگار۔ دوٚپُن، یِمن ترٛٮ۪نوٕنی کر آزمٲیش میانہِ طرف۔ یہِ ملک ییٚلہِ گوٚو، یہِ گوٚو گۄڈٕنیتھ کورٕ کِس بٮ۪مارس۔ أمِس کورٕ کِس بٮ۪مارس ووٚنُن، دوٚپُن، ہتا بٮ۪مار، تلا مےٚ وَن تہٕ ژےٚ کُس چیٖز چھُے پسنٛد؟ دوٚپُن، ژٕ کیٛاہ کرکھ؟ دوٚپُن، مےٚ وَن ژےٚ کیٛاہ چھُے پسنٛد، بہٕ کرٕ دعا، دِمہٕ ژےٚ میلی۔ یہِ ووٚتھ یور، دوٚپُن، سوال کرن والیا، اگر ژےٚ بوزُن چھُے، تیٚلہِ چھُ مےٚ پسنٛد، مےٚ گژھِ یہِ کوڑُک دود بلُن۔ سبحان اللہ۔ بہٕ گژھٕ نہٕ کوڑُک بٮ۪مار روزُن کینٛہہ، مےٚ گژھِ صحتِ کامل عطا کرُن ربِ ذوالجلال۔ اللہ تبارک و تعالیٰ سُنٛد یہِ فرشتہٕ چھُ دعا کران، خدایَن چھُ سوٗزمُت ییٚمی خٲطرٕ۔ أمۍ کوٚر دعا، دوٚپُن، مولا، أمِس کر صحتِ کامل عطا۔ یام أمۍ دعا کوٚر، فرماوان، کانٛہہ ٹایمٕے لوٚگ نہٕ، أمِس گوٚو کوڑٕچ بٮ۪مٲرۍ تہِ ٹھیٖک۔ سبحان اللہ۔ تام ووٚتھ یہِ ملک انسان شکلہِ منٛز آمُت۔ دوٚپُن، وَن سا وۄنۍ کُس چیٖز چھُے پسنٛد؟ دوٚپُن، مےٚ گژھِ ہا اوٗنٹ آسُن۔ اللہ اکبر۔ یہِ ووٚتھ یہِ ملک یُس انسان شکلہِ منٛز آمُت، أمۍ دِژ حاملہ اوٗنٹِنۍ، أمِس شِکم دار اوٗنٹِنۍ۔ فرماوان، واریاہ کم ٹایمس منٛز گٔے ییٖژ برکت مالس۔ دوٗر دوٗر تام پھٔہلیو چرچہٕ، فلٲنی جایہِ چھُ فلٲنی مالدار، تٔمِس چھِ تیٖتۍ اوٗنٹ، تِمن چھُنہٕ حسابٕے یِوان گٔنٛزراونہٕ باپتھ۔ سبحان اللہ۔ شہرت گٔے، شہرت گٔے، فلٲنی مالدار چھُ فلٲنی جایہِ روزان، فلٲنی امیر رئیس دولت مند فلٲنی جایہِ روزان۔ تام گوٚو یہِ ملک بیٚیِس انسانس، ییٚمِس کلس چھُنہٕ مسٕے، أمِس تہِ ووٚنُن اَمی آیہِ، وَن ژےٚ کیٛاہ پسنٛد؟ دوٚپُن، مےٚ گوٚژھ کلس مس یُن، خوٗبصوٗرتی میلہِ ہم۔ بہٕ حض چھِ خوٗبصوٗرتی میٲنۍ ختم گٔمٕژ، کلس چھُنہٕ مسٕے، گنجہِ پن طٲلبن چھُم آمُت۔ لہذا ییٚمۍ کوٚر دُعا، أمِس آو کلس مس، یہِ گوٚو بہتریٖن شکلہِ منٛز تبدیٖل، خوٗبصوٗرتی کٔرٕس بیٚیہِ پروردگارن عطا۔ تام ووٚتھُس یہِ ملک، دوٚپُن، وۄنۍ کیٛاہ چھُے پسنٛد؟ یہِ ووٚتھ یورٕ، دوٚپُن، نہ، مےٚ گوٚژھ آسٕنۍ گاو قٕسم حظ، یِہوٚے گاو قٕسم، اَمہِ پتہٕ نسل بڑاوُن بڑاوُن، مےٚ تہِ دُنیاہس منٛز عزت دار بناوٕنۍ، دولت مندن منٛز میون مقام اعلیٰ بناوُن، بہٕ گوٚژھُس ساروی کھۄتہٕ رئیس تہٕ دولت مند بنُن۔ أمۍ دِژٕس شِکم دار گاو، حاملہ گاو دِژنس، دعا کوٚرنس برکتُک۔ فرماوان، ییٖژ گٔے برکت، أمۍ سُنٛد تہِ گوٚو چرچہِ دوٗر دوٗر، فلٲنی جایہِ چھُ فلٲنی دولت مند روزان۔ فرماوان، تام گوٚو یہِ ملک وۄنۍ بیٚیِس أکِس جایہِ۔ اتہِ وُچھُن نابینا انسان، أمِس ووٚنُن، وَن سا، ژےٚ کیٛاہ چیٖز چھُے پسنٛد؟ یہِ ووٚتھ یورٕ، دوٚپُن، مےٚ گوٚژھ چشمن یُن گاش۔ نہ سا، مےٚ کیٛاہ گوٚژھ آسُن؟ مےٚ چھُنہٕ چشمن گاشٕے۔ اللہ اللہ، أمۍ کوٚر دعا، دوٚپُن، خدایا، ییٚمِس دِ چشمن گاش۔ ییٚلہِ چشمن گاش دیُتنس، میانہِ عزیزا، فرماوان، تام کوٚرُس ییٚمۍ عرض، دوٚپنس، وۄنۍ وَن، وۄنۍ کیٛاہ چھُے پسنٛد؟ یہِ ووٚتھ، دوٚپُن، مےٚ گٔژھ ژھاوٕج آسٕنۍ، بہٕ کرٕ ہا ژھاوجن ہُنٛد کاربار۔ سبحان اللہ۔ أمۍ دِژٕس شِکم دار ژھاوٕج۔ أمِس بڑیو جب یوٗر، دوٗر دوٗر گٔے شہرت۔ فلٲنی جایہِ چھِ دولت مند بسان۔ وۄنۍ چھا ترٛٮ۪نوَے رئیس؟ صحیح۔ یِم کیٛاہ ٲسۍ خاکس پٮ۪ٹھ؟ سُہ چھُ شاہس گدا بناوان تہٕ گداہس۔ تُہۍ چھا مےٚ کُن سٲری؟ لہذا چھُ ہر جایہِ یاد تھاوُن، پانہٕ ییٚتہِ نہٕ آزمٲیشہِ منٛز ناکام۔ غربتس منٛز تہِ ٲسٕے آزمٲیش تہٕ امیٖری منٛز تہِ چھِ آزمٲیش۔ پانہٕ ییٚتہِ نہٕ ناکام گژھِ، پانہٕ ییٚتہِ نہٕ اللہ تعالیٰ سٕنٛدِس عذابس منٛز گرفتار گژھِ۔ کیٛازِ؟ رب ذوالجلال فرماوان، لئن شکرتم، اگر تُہۍ میٲنِس عطا کردس پٮ۪ٹھ شُکر گُزار بنیوٕ، لأزیدنکم، دپان، میرا بھی وعدہ رہا، بہٕ روزے دۄہ کھۄتہٕ دۄہ اتھ برتری کران۔ سبحان اللہ۔ بہٕ روزے دۄہ کھۄتہٕ دۄہ اتھ ہُرٮ۪ر کران، اتھ روزے بہٕ برکت دِوان۔ ولئن کفرتم ان عذابی لشدید۔ اگر نہٕ شُکری کرن وول بنیووُکھ، تیٚلہِ تھٲیزِ یاد۔ مےٚ دوٚپ، مولا، کیٛاہ تھاوُن چھُ یاد؟ رۄب فرماوان، تیٚلہِ چھُے میون عذاب دردناک عذاب۔ سبحان اللہ۔ تیٚلہِ چھُ رۄب سُنٛد عذاب گژھان۔ کال چھُ انسان آسان لکھ پٔتۍ، صُبحن چھُنہٕ آسان۔ میں نے ان کو بھی دیکھا ہے، رب ذوالجلال چھُم گواہ۔ رب ذوالجلال چھُم گواہ۔ میں نے ان کو بھی دیکھا ہے۔ ییٚمۍ 20 وُہُر برونٛہہ کَنہِ دوٚپنَس، پھٮ۪رنَس چھُے زَدٕ۔ کیٛاہ چھُے؟ پھٮ۪رنَس چھُے زَدٕ۔ یہِ لٲگِتھ ٲسۍ نہٕ مےٚ نِش بیٚہوان۔ ہُہ ووٚتھُس اورٕ، دوٚپنَس، مےٚ چھُنہٕ طاقت۔ وۄنۍ لگہِ ہے نا ٹایم، رۄب چھُم گواہ۔ ٹایم لگہِ ہے۔ ییٚمِس پھٮ۪رنَس زَدٕ چھُ، تٔمِس ٲسۍ آسان وَندَس لاگنہٕ خٲطرٕ زٕ۔ کٔژ؟ زٕ۔ ییٚمۍ دوٚپ، مےٚ نِش ٲسۍ نہٕ زَدٕ دار پھٮ۪رن لٲگِتھ بیٚہوان کینٛہہ۔ اللہ تعالیٰ چھُم گواہ۔ سُہ اوس أکِس بیٚیِس نِش دٔج پھٲلاوان دۄن وقتن ہٕنٛدِ وَیہِ مۄچھِ خٲطرٕ۔ لئن شکرتم لأزیدنکم ولئن کفرتم ان عذابی لشدید۔ کانٛہہ چھُ غریب، مذاق اڑانے کے لیے تمہیں خدا نے نہیں بھیجا ہے۔ نفس انسانیتس منٛز چھُ یہِ تہِ انسانٕے، ژٕ تہِ انسانٕے۔ دولت کسی کو بڑا نہیں بناتی، شہرت سے کوئی بڑا نہیں ہوتا۔ حضور فرمو، لیس الغنی عن کثرت العرض۔ دوٚپُن، ییٚمِس زٔمیٖن زیادٕ آسہِ، وہ امیر نہیں ہوتا۔ مےٚ دوٚپ، میانہِ نبی علیہ السلام، تیٚلہِ کُس؟ فرمو، ولکن الغنی غنی النفس۔ فرمووُکھ، امیر گوٚو سُے، ییٚمِس پان امیر۔ بولیے، بولیے، ییٚمِس پان امیر۔ پان امیر آسہِ۔ امیر گوٚو سُے، ییٚمِس ڈیٚکہٕ امیر آسہِ، سجدو سۭتۍ۔ امیر گوٚو سُے، ییٚمِس دِل امیر آسہِ، زبان امیر آسہِ، ذِکرِ خدا سۭتۍ۔ امیر گوٚو سُے، ییٚمِس چشمن منٛز آفتاب آسہِ۔ امیر گوٚو سُے، ییٚمِس مول موج اَتھِ آو۔ امیر گوٚو سُے، ییٚمِس خداے سٕنٛز فرما بردٲری تٔج۔ امیر گوٚو سُے، ییٚمِس نبی سٕنٛز فرما بردٲری تٔج۔ وہ امیر نہیں ہے۔ ییٚمِس 24 گھنٹن منٛز زانٛہہ خۄدا پیوٚو نہٕ یاد، ییٚمِس 24 گھنٹن منٛز مخلوقِ خۄدایس سۭتۍ وفا توٚگ نہٕ کرُن، خۄدایس کُس وفادار؟ سبحان اللہ۔ حضورو فرمو، من لا یشکر الناس لا یشکر اللہ۔ دوٚپُن، یُس نہٕ لُکن ہُنٛد شُکر گُزار بنہِ، سُہ بنہِ نہٕ خۄداے سُنٛد تہِ شُکر گُزار کِہیٖنۍ۔ نا۔ میون نبی علیہ السلام اوس مزوٗرن، کٕمن؟ مزوٗرن۔ ؤنِو سٲری۔ اکھ گوٚو معذوٗر، نہیں، مزوٗر۔ مزدوٗر ییٚمِس أسۍ ونان، کیٛاہ؟ مزدوٗر۔ ییٚمِس أسۍ مزدوٗر چھِ ونان۔ مزدوٗر پیشس، محنت کشس، یُس دۄہس دیرِ پٮ۪ٹھ چھُ کٲم کران، أمِس چھِ ہٹھ کھسان، چھِنا؟ صحیح۔ چھالے نکل آتے ہیں نا؟ نبی علیہ السلام اوس أمِس یُتھُے ہٹھ وٕچھان اوس یِمن اتھن، پتہٕ اوسُس رحمت کیو لبہانہِ مبارکو مۄنج کران یِمن اتھن۔ سبحان اللہ۔ میانہِ نبی علیہ السلام کیٛازِ؟ دپان چھُ محنت کران۔ آ، یہِ چھُ محنت کران۔ یِمن محنت کشن اوس، مزدوٗر ٹائپ لوٗکن اوس پسند کران جناب محمد رسول اللہ۔ میون نبی علیہ الصلوۃ والسلام ہیٚکہِ لیڈرن منٛز بِہِتھ، افسرانن منٛز بِہِتھ، دپہِ ہا غریٖبن میٲنِس دربارس منٛز بِہِو، بٔڑۍ بٔڑۍ افسر رٹہٕ ہن پایہِ ناز۔ وہ تو لیڈروں کا بھی لیڈر تھا، میرے عزیزو، وہ تو شہنشاہوں کا بھی شہنشاہ ہے، لیکن میرے آقا علیہ السلام نے کبھی لیڈروں میں بیٹھنا پسند نہیں کیا، افسرانوں کو اپنے ارد گرد رکھنا پسند نہیں کیا۔ دوٚپنس، بلال بیہو یپٲرۍ، سلمان بیہو یپٲرۍ۔ مےٚ دوٚپمس، میانہِ نبی کیازِ؟ دپان پایہِ بوٚڑ محبوب علیہ السلام، دپان تاجدار کائنات علیہ السلام، دپان ہا میانیو غلامو، اگر بہٕ روٗدُس بڑٮ۪ن بڑٮ۪ن منٛز، غریٖبن کُس ہے ناو؟ سبحان اللہ۔ کنسپٹ دیُت رحمتٕکۍ نبی علیہ السلام۔ دوٚپُن، ژٕ کوتاہ تہِ بوٚڑ آسکھ، کوتاہ تہِ بوٚڑ آسکھ، دوٚپُن، انسان بنکھ تیٚلہِ ییٚلہِ ژےٚ لۄکٹٮ۪ن سۭتۍ بِہُن تگہِ۔ سبحان اللہ۔ شاباش، شاباش، انسان بنکھ تیٚلی، وفادار بنکھ رۄب سُنٛد تیٚلی ییٚلہِ ژٕ لۄکٹٮ۪ن قدر کرن وول بنکھ، لۄکٹٮ۪ن پانس لرِ جاے تراون وول بنکھ۔ دوٚپُن، کۭتیاہ بٔڑۍ لیڈر یِن، کۭتیاہ بٔڑۍ افسر یِن، مےٚ چھُ لرِ شوٗبان بلالٕے تہِ، مےٚ چھُ لرِ شوٗبان سلمان۔ سبحان اللہ۔ تو دوستو، میرے مصطفیٰ کی سیرت والی کتاب کو مضبوطی کے ساتھ تھام لو۔ آل جموں کشمیر صوت الاولیاء روٗد گلی گلی، کوچ کوچ، نگر نگر، ڈگر ڈگر یہی درس دِوان۔ اللہ اور اللہ کے حبیب صلی اللہ علیہ وسلم کے وفادار بن جاؤ۔ دین حقس کُن گژھِو راغب، تعلیمات مصطفیٰ کُن گژھِو راغب۔ اللہ کی لاہوتی صدا پہ کان دھرنے والے بن جاؤ، مصطفیٰ کی تعلیمات سے محبت کرنے والے بن جاؤ، اولیاء اللہ کی فکر پہ مر مٹنے والے بن جاؤ۔ میرے عزیزو، جب تم میں یہ مادہ پیدا ہوگا، یہ جذبہ پیدا ہوگا، پھر دیکھنا ہماری دنیا بھی ہمارے لیے آباد ہوگی اور ہماری آخرت بھی انشاءاللہ آباد ہوگی۔ آباد نظر آئے گی انشاءاللہ۔ تو دوستو، ییٚلہِ یِم ترٛٮ۪نوَے آباد گٔے، شاباش، ییٚلہِ یِم خۄدایَن سوٗز یِہوٚے ملک، دوٚپنَس، یِمَن کر بیٚیہِ آزمٲیش خٲطرٕ، کر یِمَن ٹیسٹ۔ شاباش، یِمَن کر آزمٲیش خٲطرٕ۔ یِمَن کر بیٚیہِ ٹیسٹ۔ وۄنۍ آزماوُکھ، وۄنۍ دیُت یِمَن خۄدایَن۔ بہٕ ژاس باغہٕ وٲلِس أکِس باغَس منٛز اَکہِ دۄہ، آل جموں کشمیر صوت الاولیاء مرکزی ادارٕ خٲطرٕ عُشُر منٛگنہِ۔ کَتھ تھٲیزیو واریاہ یاد۔ دوٚپُن، لیکھ حظ مولوی صٲب پیٖٹیا۔ کِنہٕ زٕ پیٹہِ ووٚنُن یُتھُے کینٛہہ۔ مےٚ دوٚپ، نہ حظ، ہے، خۄدایَن چھُے واریاہ دیُتمُت، نہ حظ، اَکہِ پیٹہِ سۭتۍ کیٛاہ اَندِ؟ اَسہِ حظ چھِ تَتہِ اخراجات واریاہ لَگان، تُہۍ وٕچھان چھِو، 400، 450 بَچے چھِ پَران۔ تُہۍ وٕچھِو اخراجات کۭتیاہ چھِ لَگان، تُہۍ وٕچھِو تَتہِ کوتاہ چھُ، یہِ ہسا یہِ، وٕنکیٚس تعمیٖرٲتی کٲم چلان، خرچات کۭتیاہ چھِ۔ دوٚپُن، نہ حظ، وۄنۍ کوتاہ لیکھے؟ مےٚ دوٚپُس، مےٚ مۄکلو دِتھ، مےٚ دوٚپُس، نہ حظ، کوتاہ؟ تُہۍ چھِوا مےٚ کُن سٲری؟ صحیح۔ دوٚپُن، نہ حظ، مےٚ پیٹہِ 10 مَرا دِژ۔ مےٚ دوٚپُس، پیٹہِ کۭژاہ وَسے؟ دوٚپُن، نہ حظ، پیٹہِ 1-2 ساس آسہِ مےٚ کوتاہ؟ مےٚ دوٚپُس، تیٚلہِ چھے ژےٚ 90 وٕنہِ دِنَے۔ کٔژ؟ 90۔ ؤنِو سٲری۔ آز ییٚلہِ أمۍ بوٗز، او، 90 چھِ مےٚ تیٚلہِ۔ دوٚپُن، نہ حظ، اَن ٹریکٹر تہٕ نہِ سورُے اوٗرۍ۔ بات سنیے گا، ہنسنے کی بات نہیں ہے۔ دوٚپُن، ٹریکٹرٕے اَن تہٕ اَن گٲڑیا وٲڑیا کینٛہہ، کر لوڈ تہٕ نہِ۔ مےٚ دوٚپمَس، ہتہٕ حظ، یہِ چھَنہٕ غُصَس لایق کَتھ، یہِ چھَنہٕ شرارت۔ ژےٚ چھُے برابر پیٹہِ ساسَس 50 پیٹہِ عُشُر کھسان۔ ؤنِو سٲری۔ پیٹہِ ساسَس چھُے ژےٚ عُشُر کَرُن 50 پیٹہِ۔ 2000 چھُے سَمان۔ دوٚپمَس، 10 دِژٕس، وٕنہِ چھے 90۔ مےٚ مت دِتھ 90وٕے، 50 دِ، 40 دِ باقیَن، دِنۍ چھے۔ لیکن یہ ناشکرا ہو گیا۔ نہ شُکرا ہو گیا، تُہۍ وٕچھوا راتھ ڈونٛٹھ باران؟ ہے وٕچھوا؟ کۭتۍ علاقہٕ وٲلِن چھٔلِتھ۔ کِہیٖنۍ تھووُن۔ وُنہِ ٲسۍ ژوٗنٛٹھۍ نیرنَے، پھٕلٕے وٲجِن گۄڈَن تَل۔ تۄہہِ چھو پتہ یہِ کیٛاہ چھُ؟ یہِ تہِ چھِ آزمٲیش۔ صحیح۔ کُنہِ جایہِ چھُ عذاب، کُنہِ جایہِ چھِ آزمٲیش۔ وۄنۍ دٔپِو تُہۍ، عذاب کر لگہِ پتہ اَسہِ تہٕ آزمٲیش کر لگہِ پتہ؟ شاہِ ولایتو فرموو، ییٚمہِ ساتہٕ مُصیٖبت ژےٚ آوٕے کُنہِ طریٖقہٕ، اگر ژٕ خۄدایَس کُن لوٚگُکھ، اَمہِ پتہٕ دٔپۍ زِ، یہِ اوس آزمٲیش، بہٕ گوس کامیاب۔ اگر ژٕ مسجدو نِش اَمہِ پتہٕ ژلن وول بنیو، دیٖن نِش ہٹن وول بنیو، دیٖن چو کامیو نِش دوٗر روزن وول بنیو، ییٚمہِ ساتہٕ مُصیٖبت آو، دٔپۍ زِ، یہِ اوس عذاب۔ شاباش، یہِ اوس عذاب۔ یہِ اوس عذاب۔ تُہۍ وٕچھِو، عُشُر چھُنہٕ برابر نیرنٕے۔ حدیث پاک چھُ، یتھ زِراعتس عُشُر درٛاو، تتھ کرِ برکت خۄدا۔ ییٚلہِ عُشُر برابر درٛاو، برکت کِتھ کٔنۍ گژھِ؟ ڈونٛٹھ نِش بچایہِ۔ ہے، ؤنِو سٲری۔ طوفانو نِش بچایہِ۔ یہِ مال، یہِ کرِ وفا۔ اچانک چھُ بے موسم یِوان، یُتھ ڈونٛٹھ باران، فِکرِ چھُنہٕ تران۔ وجہ چھُ یِہوٚے۔ أکِس أکِس بستی منٛز اگر برابر عُشُر نیرِ، اکھ اکھ دارالعلوم چلایہِ اکے اکے بستی۔ صحیح۔ اکے اکے بستی۔ ہر ؤری کرِ أتھۍ عُشرس پٮ۪ٹھ اکھ اکھ بستی ترٛٮ۪ن ترٛٮ۪ن ژورن ژورن بچن نکاح۔ لیکن دیُنٕے چھُنہٕ برابر۔ زکوٰۃ ییٚلہِ دیُن بنٛد گژھِ، حضوٗرو فرمو، خۄداے کرِ روٗد بنٛد۔ تُہۍ چھِوا مےٚ کُن سٲری؟ پتہٕ کِتھ کٔنۍ حض ترٛایہِ تاجدارس؟ زکوٰۃ واریاہ بنٛد کوٚرمُت، تیٚلہِ کیٛاہ حض پٮ۪وان؟ فرماوان، پتہٕ ییٚلہِ روٗد آسہِ پٮ۪وان، سُہ آسہِ رۄب ترٛاوان جانورن کُن وٕچھِتھ۔ کٕمن کُن وٕچھِتھ؟ جانورن کُن وٕچھِتھ۔ سُہ آسہِ یِمن ژُپاین کُن وٕچھان، جانورن کُن وٕچھان۔ گاو چھِ، اوٗنٹ چھُ، گُر چھُ وغیرہ، یِمنٕے جانورن پٮ۪ٹھ، اتھ منٛز ہوٗن کیٛازِ چھُنہٕ یِوان؟ یِمنٕے جانورن کُن وٕچھِتھ آسہِ پتہٕ پروردگار روٗد ترٛاوان۔ ییٚلہِ انسان زکوٰۃ دیُن بنٛد کرِ، رۄب کرِ روٗد ترٛاوُن بنٛد۔ اوے چھُو تُہۍ وٕچھان، ییٚمہِ دۄہ روٗد ضوٚرتھ آسان، پٮ۪وان چھُنہٕ، ییٚمہِ دۄہ نہٕ ضوٚرتھٕے آسان تہٕ تَمے دۄہ چھُ پٮ۪وان۔ یہِ کیٛاہ چھُ؟ اہن حض، یہِ کیٛاہ چھُ؟ یہِ چھُ، أسۍ چھِنہٕ تَمہِ آیہِ پکان، ییٚمہِ آیہِ پکنُک حُکم کوٚر خۄدایَن تہٕ خۄدایہِ سۭتۍ رسوٗلن صلی اللہ۔ أسۍ چھِنہٕ تَمہِ آیہِ زندگی گُزاران، ییٚمہِ آیہِ زندگی گُزارنُک حُکم کوٚر خۄدایَن تہٕ خۄدایہِ سۭتۍ صلی اللہ تعالیٰ علیہ وسلم۔ تاجدارس کوٚر أکۍ بدوَن دڑ ژادرِ مبارکس، گردنِ نازس لوٚگ ییٖژ ترٛوش ژادر، سخت ژادر، گردنِ مبارک گوٚو وۄزُل۔ تاجدار فرمٲیِس، یہِ کیٛاہ طریٖقہٕ چھُ؟ دوٚپنس، ناز، کتھ میٲنۍ بوز حض۔ زن اوس آمُت وُگراے۔ دوٚپُن، وَن کیٛاہ؟ دوٚپنس، ژےٚ چھُے یوٗتاہ مال، مےٚ چھُنہٕ کِہیٖنۍ۔ مےٚ دِکھ نا؟ زن چھُ قرض منٛگان۔ دَپٮ۪س، نہ حض، معاذ رضا اللہ، دیٖتو مےٚ تہِ۔ مگر أمۍ کوٚر ژادرِ گۄڈٕ دڑ، زن لٲج لڑٲے کرٕنۍ۔ تاجدارِ کائنات علیہ السلام سُنٛد اخلاق وٕچھِو، کردار وٕچھِو، اکھ نہٕ شرارت۔ اَسہِ چھُ کانٛہہ یِوان دروازس تل مٔنٛزۍ، دَپان، نہ حض، مےٚ چھِ زیادَے پہن ضوٚرَتھ، بٮ۪مار چھُ، ہُہ چھُ، یہِ چھُ، یِمو 5 رۄپیو سۭتۍ کیٛاہ بَنہِ؟ 10 رۄپیہِ دیٖتو۔ ہے، تَلہٕ سا، دِژے 5 رۄپیہِ، وَنان چھِ سا؟ صحیح۔ نہیں، سنو، تاجدارِ کائنات علیہ الصلوۃ والسلام دوٚپنَس، وۄنۍ حض چھُ سہلٕے، ژٕ چھُکھ مال منٛگان مےٚ، مگر مےٚ وَن تہٕ، یُس یہِ دَڑٕ مےٚ کوٚر تکلیٖف واتُن، اَتھ ہٮ۪مَے بدلہٕ؟ دوٚپُن، نہ حض، بدلہٕ دِمَے نہٕ ہٮ۪نہٕ۔ دوٚپنَس، نہ، بدلہٕ ہٮ۪مَے۔ دوٚپنَس، نہ حض، بدلہٕ دِمَے نہٕ ہٮ۪نہٕ۔ دوٚپنَس، نہ، بدلہٕ چھُ ہیوٚن۔ یہِ ہن کتہِ آو؟ دوٚپُن، نہ حض، بہٕ نَے دِمَے بدلہٕ ہٮ۪نہٕ۔ رحمتٕکۍ محبوبن کوٚرُس تبسم۔ دوٚپُن، ہتا بہٕ کتہِ ہٮ۪مَے بدلہٕ؟ پرواے چھُنہٕ کینٛہہ۔ صحابہ چھِ وٕچھان۔ دوٚپنکھ، صحابو، أمِس چھُنہٕ میانہِ دربارُک طریٖقہٕ وٕنہِ، ادب وٕنہِ معلوٗم۔ آج میں سکھاؤں گا انشاءاللہ۔ اللہ اکبر۔ رحمتٕکۍ محبوبن فرمو صحابن، دوٚپنکھ، دۄن پہاڑن درمیان چھُ میون یہِ جبہٕ۔ پہاڑن منٛز ٲس یہِ جگہ، پہاڑ یورٕ، یورٕ پہاڑ۔ یِمن پہاڑن درمیان چھُ جبہٕ۔ تاجدارِ کائنات علیہ الصلوۃ والسلام دوٚپنکھ، یہِ کٔرِو سورُے جمع۔ نبی علیہ الصلوۃ والسلام چھُ یہِ سورُے جبہٕ ییٚمِس کران ڈٲلۍ۔ سبحان اللہ۔ أمِس کران گفٹ۔ أمِس چھُ ڈٲلۍ دِوان یہِ جبہٕ۔ اللہ اکبر۔ ییٚلہِ أمۍ رحمت کِس نبی علیہ الصلوۃ والسلام سُنٛد یہِ سخاوت تہٕ کردار وُچھ۔ مرتے دم تک کے لیے میرے آقا کے دربار کا ادب دار۔ اللہ اکبر۔ دوستو، طریقہ سیکھو۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ اسہِ فرمو خداین، دوٚپُن، منمٲنی پٲٹھۍ چھَنہٕ زندگی گُزارٕنۍ کینٛہہ۔ پنُن فہم شعور کیٛاہ ونی، خواہش کیٛاہ ونی؟ نہ، آپ کو نہ فہم کا غلام بننا ہے، نہ شعور کا غلام بننا ہے، نہ تو خواہشات کا غلام بننا ہے۔ مےٚ دوٚپ، خداے، تیٚلہِ کیٛاہ؟ دوٚپُن، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ دوٚپُن، ژےٚ چھُے ہر حالس منٛز تابع تہٕ فرما بردار بنُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ خواہش کیٛاہ ونی؟ یِم چھِ قربان کرٕنۍ نبی سٕنٛدِ خواہشہِ پٮ۪ٹھ۔ ژےٚ فہم کیٛاہ ونی؟ ژےٚ شوق کیٛاہ ونی؟ اگر یہِ تاجدار سٕنٛدِ رضا نٮ۪بر اوس، برخلاف اوس، ژےٚ چھُے یہِ شوق تہِ قربان کرُن، فہم تہِ پنُن أتھی تھاوُن، ژےٚ چھے خواہش أتھی تھاوٕنۍ، ژےٚ چھُے تَمہِ ساتہٕ روزُن تابع جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اگر ژےٚ یہِ طریٖقہٕ آوُے، دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹ نال متہِ عادن، پتہٕ پتہٕ پکُن چھُ نبیَس۔ زٲہِد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز، رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیَس۔ تاہم میانیو عزیزو، فرماوان ییٚلہِ خداین یہِ ملک سوٗز دُبارٕ، مےٚ کوٚر جا سٲری، گوٚو أمِس کوڑٕ کِس بٮ۪مارس۔ آز چھُ دولت مند، چھُنا؟ بولیے، آز چھُ دولت مند۔ تُہۍ تھٲیِو سٲری توجہ مےٚ کُن۔ علماء یِن، تُہۍ کٔرِو زیارت تہِ، تُہۍ بوٗزِو تقاریر تہِ انشاءاللہ۔ أمِس کوڑٕ کِس بٮ۪مارس آز چھُ یہِ، أمِس چھِ آز اوٗنٹن ہٕنٛز کثرت۔ ہاں؟ أمِس چھِ آز مالٕچ کثرت، آز چھُنہٕ أمِس دود تہِ کِہیٖنۍ، چھُنہٕ بٮ۪مار تہِ کِہیٖنۍ۔ یہِ ملک آو بشکلِ انسان۔ صلی اللہ علیک یا رسول اللہ۔ نعرۂ تکبیر، ہاتھ اٹھا کے نعرۂ تکبیر، نعرۂ رسالت، نعرۂ حیدری، سرکار کی آمد، سرور کی آمد، آقا کی آمد، علماء اہل سنت، آل جموں کشمیر تحریک صوت الاولیاء۔ صلی اللہ علیک یا رسول اللہ وسلم۔ مکرم جناب حضرت العلامہ مولانا فردوس رضا قادری صٲب تِہُنٛد تشریف۔ بس مختصراً بہٕ کرٕ یہِ پنٕنۍ کتھ أتھۍ سۭتۍ کنکلوڈ تہٕ بہٕ گژھٕ رۄخصت انشاءاللہ المستعان۔ تُہۍ چھا توجہ سارنٕے؟ تام آو یہِ فرشتہٕ بشکلِ انسان، بیٚیہِ یِمن کیٛاہ کر؟ وۄنۍ چھِنہ مال وٲلۍ؟ اگر مےٚ گٲڑۍ آسہِ ہا تہٕ کتھ پیٚیہِ یاد؟ بہٕ تُلہٕ ہا۔ مگر ییٚلہِ وۄنۍ آے، وۄنۍ ییٚلہِ یہِ أسۍ ٲسۍ کران، وۄنۍ ییٚلہِ أمۍ کوٚر واپس، مےٚ کُن چھا سٲری؟ بوٗزِو وۄنۍ، توجہ تھٲیزیو۔ وۄنۍ چھُ سمجھُن، ہُمہِ دۄہ ٲسٕے نہٕ مےٚ، ٲس آزمٲیش۔ آز چھِ مےٚ۔ خیال تھٲیزیو، کتھ چھِ صحیح۔ ملک آو مگر یہِ آو سٲیِل بٔنِتھ۔ دوٚپنس، ہے، مےٚ دِژ محض رضایہِ للہ کینٛژھا۔ ژٕ اوسُکھ بٮ۪مار۔ تۄہہِ چھا توجہ؟ وٕچھ کِتھ کٔنۍ ووٚننس۔ دوٚپنس، ژٕ اوسُکھ بٮ۪مار، ژےٚ نہ سا اوسُے کِہیٖنۍ، ژےٚ نہ سا اوسُکھ مال وول تہِ کِہیٖنۍ۔ مگر اللہ تبارک و تعالیٰ کوٚر، پروردگارن کوٚر نے شفا۔ رب ذوالجلالن کوٚر نے عطا ژےٚ واریاہ مال۔ شفا تہِ بخشُنے، مال تہِ بخشُنے۔ وۄنۍ دِ مےٚ امہِ مال منٛز کینٛژھا، بہٕ تہِ گژھٕ ہا آباد۔ یہِ گژھِ ہا یورٕ وَنُن، بالکل مےٚ دیُت پروردگارن شفا تہِ دیُتنم، مال تہِ دیُتنم، شُکر گیاو ادا۔ گیاو نا؟ کیٛاہ گیاو؟ شُکر گیاو ادا میانیو عزیزو۔ کیٛازِ فرمو نبی پاک صلی اللہ تعالیٰ علیہ وسلم، اللہ اکبر، تاجدار کائنات علیہ السلام فرمو، ان اللہ لیرضی عن العبد، خداے چھُ گژھان رٲضۍ تٔمِس انسانس، ان یاکل الاکل، یُس کھٮ۪وان چھُ کانٛہہ چیٖز، فیحمدہ علیہا، یا أمۍ یہِ کھیوٚوُن تام کوٚرُن الحمدللہ۔ کیٛاہ کوٚرُن؟ الحمدللہ۔ یُتھُے شروع کوٚرُن بسم اللہ شریف سۭتۍ، یُتھُے کھٮ۪تھ مۄکلووُن کیٛاہ کوٚرُن؟ حضورو فرمو، رۄب چھُ أمِس أتھی رٲضۍ گژھان۔ یعنی اَمہِ چیٖزُک شُکر گوٚو۔ ؤنِو سٲری، اَمہِ چیٖزُک شُکر گوٚو۔ اللہ اکبر۔ کیٛاہ فرماوان؟ او یشرب شربۃ، یا أمۍ کانٛہہ چیٖز، چاے چیٚیَن، جوٗس چیوٚوُن، کانٛہہ تہِ چٮ۪نہٕ وول چیٖز، شربت کٔرٕن نوش، فیحمدہ علیہا۔ تام کوٚرُن الحمدللہ، اللہ تبارک و تعالیٰ چھُ أمِس رٲضۍ گژھان۔ لہذا میانیو عزیزو، یہِ ہسا ووت، دوٚپُن، ژےٚ دیُتُے خۄدایَن، تہِ اوسُے نہٕ۔ یہِ ووت یور، دوٚپُن، ہے، کیٛاہ چھُکھ وَنان؟ بہٕ اوسُس نہٕ بٮ۪مارٕے زانٛہہ، بہٕ اوسُس اَمی آیہِ، مےٚ اوس نہٕ دود تکلیٖف زٕہٕے۔ مال کَتہِ دیُتُم خۄدایَن؟ منٛزٕ باگٕے۔ نہ، نہ، مےٚ اوس یہِ جدن اجدادن ہُنٛد۔ بہٕ چھُس نہٕ منٛزٕ بوٚڑ کینٛہہ، بہٕ اوسُس پتہٕ بوٚڑُے۔ مےٚ اوس یہِ جدن اجدادن ہُنٛد مال، یہِ آو نہٕ مےٚ نَیہِ سرٕ۔ یہِ ملک ووت، دوٚپنس، اگر اپُز چھُکھ ونان، خۄدا واتنٲوِنَے بیٚیہِ توٚت ییٚتہِ اوس۔ فرماوان، وِدِن نو ٹایم گوٚو یہِ مال سورُے ہلاک۔ أمِس آو بیٚیہِ کورُک دود واپس۔ ییٚتہِ شروع گیا گدا پٮ۪ٹھ شاہ تہٕ شاہ پٮ۪ٹھ۔ خیال تھٲیزیو، غریٖبی تہِ آزمٲیش، امیٖری تہِ آزمٲیش۔ تام گوٚو بیٚیِس۔ دوٚپنس، ہے، ژےٚ اوسُے نہٕ کلس مسٕے، مےٚ چھِ زان، ژےٚ اوسُے نہٕ مال تہِ کِہیٖنۍ، مگر ژےٚ کوٚرنے رۄبِ ذوالجلالن عطا۔ آز دِ مےٚ محض رضایہِ للہ مال منٛز کینٛژھا۔ فرمان، أمِس تہِ کھٔژ شرارت۔ دوٚپُن، ژٕ کیٛاہ وَنان مےٚ؟ مےٚ اوس نہٕ کلس مسٕے، بہٕ اوسُس اَمی آیہِ۔ نہ، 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 مےٚ اوسُس نہٕ زٕہٕے گنجہِ پنس منٛز آمُت ہٮ۪نہٕ۔ نہ، نہ، مےٚ ہسا اوس مس ہمیشہ اَمی آیہِ۔ کیٛاہ بنیو؟ ناشُکری کرن وول۔ کیٛاہ بنیو؟ ؤنِو سٲری۔ فرماوُن، دوٚپُن، نہ، نہ، مےٚ اوس مال تہِ پروردگارن دیُتمُت جدن اجدادن۔ یہِ چھُ مےٚ جدن اجدادن ہُنٛدُے میراث۔ فرماوُن، ییٚمۍ کوٚر دعا، دوٚپُن، ییٚلہِ اَپُز چھُکھ وَنان، رۄب واتنٲوِنَے توٚتُے۔ مال گوٚو ہلاک۔ أمِس ژوٚل بیٚیہِ کلس مس۔ گدا پٮ۪ٹھ شاہ تہٕ شاہ پٮ۪ٹھ بیٚیہِ واپس۔ ووت نابیٖناہس نِش، آز چھُ گاش دارٕے، آز چھِ ژھاوجن ہٕنٛز یٲری۔ دوٚپنس، ژےٚ اوسُے نہٕ کِہیٖنۍ، خۄدایَن دیُتُے مال، بیٚیہِ اوسُکھ ژٕ نابیٖنا، رۄبَن دیُتُے چشمن گاش۔ یہِ ووٚتھُس، دوٚپنس، پوٚز چھُکھ وَنان، ژےٚ کَتہِ چھے پتہ؟ پوٚز چھُکھ وَنان، مےٚ اوس نہٕ چشمن گاش، مےٚ اوس نہٕ مال، مےٚ دیُت میٲنۍ خۄدایَن، مےٚ کٔرٕن برکت، وَلہٕ بہٕ دِمَے ژےٚ تہِ۔ یہِ ووٚتھُس یورٕ، دوٚپنس، مےٚ چھُنہٕ مال ضوٚرَتھ، بلکہِ ژےٚ ہی ٲسۍ بیٚیہِ زٕ، تِم گٔے امتحانس منٛز ناکام۔ ژےٚ کوٚرُے پروردگارن امتحان، یتھ امتحانس منٛز ژٕ وٕنکیٚس کامیاب گوٚکھ، پاس گوٚکھ۔ ژےٚ کٔری اتھ مالس منٛز ییٖژ برکت ذاتِ پاکہِ حضرتِ جل شانہ جل جلال۔ لہذا میانیو عزیزو، میانیو بزرگو، بس ٲخری کلام کر بہٕ کر اختتام أتھۍ سۭتۍ۔ حضور علیہ الصلوۃ والسلام فرمووُکھ، الطاعم الشاکر بمنزلۃ الصائم۔ یُس کھٮ۪نہٕ وول شُکر کرِ، الحمدللہ۔ یاد تھٲیزیو، بتہٕ کھیوٚو، چاے چیٚتھ، دٲن کھیوٚو، خربوز کھیوٚو، جو بھی کھانے والی چیز آپ نے کھائی، حضور فرموو علیہ السلام، اللہ اکبر۔ فرمووُکھ، ابن ماجہ یہِ ہسا یہِ روایت چھِ۔ فرمووُکھ، الطاعم الشاکر بمنزلۃ الصائم الصابر۔ فرمووُکھ، یُس کھٮ۪نہٕ وول شُکر کرِ، الحمدللہ رب العالمین۔ فرمووُکھ، یہِ چھُ تیُتھُے یُتھ روزدر، صبر کرن وول روزدر، شام تام افطار کرنہٕ کِس وقتس تام صبرن سان 14، 15، 17 گھنٹہٕ چھُ گُزاران۔ فرمووُکھ، تیُتھُے چھُ سُہ انسان یُس کھٮ۪تھ پرِ الحمدللہ۔ سبحان اللہ۔ لہذا ٲسۍزیو خدایہِ سٕنٛدۍ شُکر گُزار بنان، چاہے غم چھُ تہٕ، بولیے، بولیے۔ غمس منٛز چھُنہٕ یہِ وَنُن کہِ کانٛہہ پنُن عزیز گُزریو، خدایا نعوذ باللہ ؤسِتھ پیوکھا۔ اللہ تعالیٰ بچٲیِن، چھَنہ سانہِ ماجہِ بیٚنہِ وَنان، رۄبا انصافٕے توٚگُے نہٕ، رۄبا ترٛٹھ وٲجِتھ، العیاذ باللہ، معاذ اللہ من غضب اللہ۔ یِم چھِ کفریہ کلمات۔ اَسہِ چھُ اگر یِمو دوٚپ تٔمِس، ییٚلہِ کٲنٛسہِ دوٚپ، "کیٛاہ حظ نرمیا چھےٚ آز؟" أمِس اگر دگ آسہِ اَمہِ ساتہٕ، یِم وَنَن ملک خۄداے، تٔمِس ٲس دگ، تٔمِس اوس تَمہِ ساتہٕ زبردست مُشکِل، مگر تٔمۍ ووٚن، "الحمدللہ، فرقٕے چھَم، ٲسٕس نہٕ؟ الحمدللہ۔" رۄب چھُکھ دَپان، ییٚلہِ تٔمۍ تَتھ دَگہِ منٛز تہِ الحمدللہ شُکُر پوٚر، روٗزِو گواہ، مےٚ کٔرِوٕ تٔمۍ سٕنٛدۍ سٲری گۄناہ معاف۔ گوٚو صحت تہِ آزمٲیش۔ او ؤنِو سٲری، صحت تہِ آزمٲیش، تکلیف تہِ آزمٲیش، دولت تہِ آزمٲیش، غربت تہِ آزمٲیش۔ اور یِتھَے کٔنۍ میانہِ عزیزو، ہر ممکن موڑس پٮ۪ٹھ، چاہے ژےٚ کِژھ زندگی چھے، یہِ چھے آزمٲیش از طرفِ ذاتِ پاکِ حضرتِ۔ ژےٚ نہٕ وۄنۍ رٔٹۍ زِ ہر ساتہٕ روٗزِ لمحس لمحس پٮ۪ٹھ پننِس پانس یہِ واز پران، پانہ ژےٚ چھے 24 گھنٹن آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، ییٚتہِ نہٕ کانٛہہ گٔڑ تِژھ گُزرِ ییٚمہِ ساتن ژٕ رۄب سٕنٛزِ آزمٲیشہِ پٮ۪ٹھ کیٛاہ گژھکھ؟ ناکام گژھکھ۔ اللہ تبارک و تعالیٰ تھٲینو تۄہہِ تہِ سلامت، پروردگار تھٲوِن مےٚ تہِ سلامت۔ حضرت دپے نعتٕکۍ زٕ بند پر، فی الحال گٔے أسۍ تھوڑا، چلو، بس اکھ زٕ بند پرو مۄختصر۔